السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ اکھ مسلمان گژھِ بیٚکِس مسلمانس پٮ۪ٹھ فخر کرُن، مگر آز چھِنہٕ فخر کران انسان کینٛہہ بیٚکِس مسلمانس پٮ۪ٹھ، بلکہِ آز چھِ پٮ۪وان شرمندگی تُلٕنۍ۔ اکھ مسلمان گژھِ بیٚکِس مسلمانس پٮ۪ٹھ فخر ییٚمہِ آیہِ کرُن، کیونکہ یہِ چھُ عزت وول، یہِ چھِ نیک کامہِ کران، بلکہِ أمِس چھِ پٮ۪وان شرمندگی تُلٕنۍ اَمہِ آیہِ، کیونکہ یہِ چھُ زِناہس منٛز مبتلا گوٚمُت۔ اکھ ہمسایہِ گژھِ بیٚکِس ہمسایہِ، پننِس أمِس ہمسایس پٮ۪ٹھ فخر کرُن، کیونکہ میون ہمسایہِ چھُ رُت، یہِ چھُ بہتریٖن، مگر آز چھُ ییٚمہِ آیہِ طریٖقہٕ اَمہِ گرٕکۍ فیملی زِناہس منٛز مبتلا گٔمٕتۍ۔ شرمندگی چھِ پٮ۪وان بیٚکِس مسلمانس یہِ تُلٕنۍ، کیونکہ مسلمان گژھِ نہٕ اَمہِ طریٖقُک آسُن کینٛہہ۔ یہِ بوٗزِن زِنا کرن وول نبی کائنات صلی اللہ علیہ وسلم کیٛاہ فرمو اتھ زِناہس متعلق۔ حضرت عبداللہ بن عباس اور حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران۔ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس شخص مسلمان زنہِ سۭتۍ زِنا کرِ، بدکٲری کرِ، أمِس آسہِ خطرناک عذاب قبرِ منٛز، دُشوار عذاب آسہِ أمِس قبرِ منٛز۔ یُس یہِ شخص یی قبرِ منٛز ترٛاونہٕ، قبر یی بنٛد کرنہٕ، 300 دروازٕ یِن تھاونہٕ جہنمٕکۍ یَلہٕ أمِس عذاب خٲطرٕ۔ یِمو 300 دروازو منٛز کیٛاہ یی اور کیٛاہ گژھِ؟ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو 300 دروازو منٛز یِن سۄرُپھ، یِمن نارو ٲس آسہِ۔ یِمو 300 دروازو منٛز یِن بِچ، یِم نارو ٲس آسن، بس سٲرِم گژھن کٔمِس پٮ۪ٹھ مسلط؟ أمِس شخصس پٮ۪ٹھ یُس زِنا کرن وول چھُ، أمِس آسہِ یہِ عذاب۔ نبی کائنات صلی اللہ علیہ وسلم فرمو، کمہِ آیہِ آسہِ عذاب؟ فرمو نبی تاجدار صلی اللہ علیہ وسلم، أمِس روزِ یہِ عذاب توٚتام جٲری، ییٖتِس کالس قیامت واتہِ۔ تُہۍ وٕچھِو، أمۍ سٕنٛدِس جسمس کیٛاہ بنہِ، أمۍ سٕنٛدِس اتھ جسمس کیٛاہ بنہِ۔ آز چھِ آسان میٲنۍ نوجوان تٔمۍ سٕے سلام، تٔمۍ سٕے کران سلام، یُس زِناہس منٛز آسان چھُ، یُس شرابس منٛز مبتلا آسان چھُ، زِناہس بدکٲری منٛز مبتلا آسان گوٚمُت۔ آز چھِ تٔمۍ سٕے صٲب ونان۔ کیٛاہ بنہِ یتھ قومس؟ عذاب یی نا یتھ اُمتس تہٕ ادٕ کیٛاہ گژھِ؟ کورونا وائرس کرِ نا اٹیک تہٕ ادٕ کیٛاہ کرِ؟ ییٚلہِ تۄہہِ زِنا کرن والٮ۪ن ساتھ دِتُو سلام، السلام علیکم، زِنا کرن وٲلِس سلام، أمِس دِتُو تۄہہِ ریسپیکٹ، یُس ریسپیکٹ تۄہہِ اِمامن دیُن اوسوٕ، سُہ چھِو دِوان تُہۍ زِنا کرن وٲلِس۔ یُس تۄہہِ ریسپیکٹ مٲلِس ماجہِ اوسوٕ تۄہہِ دیُن، سُہ چھِو دِوان تُہۍ زِنا کرن وٲلِس۔ سُہ چھِو دِوان تُہۍ شراب چٮ۪نہٕ وٲلِس۔ یُس تُہۍ پننیو اتھو رٹان چھُن کانٛہہ نفر زِناہس کران کران، اور تُہۍ چھِو نہٕ، اِمامس اوسوٕ تۄہہِ ریسپیکٹ دیُن، مٲلِس ماجہِ اوسوٕ تۄہہِ ریسپیکٹ دیُن، زِٹھٮ۪ن اوسوٕ تۄہہِ ریسپیکٹ دیُن، مگر امہِ باوجوٗد یہِ ترٛٲوِتھ چھِو تُہۍ ریسپیکٹ دِوان کس؟ زِنا کرن وٲلِس۔ یتھ قومس پٮ۪ٹھ یی نا عذاب تہٕ ادٕ کیٛاہ گژھِ؟ یہِ چھُ فرمومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلمو، أمِس پٮ۪ٹھ یی قبرِ منٛز اَمہِ طریٖقُک عذاب، اور یہِ کرِ واہ تہٕ وٲہۍ کرِ، مگر أمِس یی نہٕ کٕہٕنۍ بچاونہٕ، بلکہِ أمۍ سُنٛد یہِ عذاب روزِ توٚتام جٲری، ییٖتِس کالس قیامتُک دۄہ واتہِ۔ یہِ آسہِ أمِس اِنسانس پٮ۪ٹھ عذاب جٲری۔ بہرحال، تۄہہِ آسیو یہِ ویڈیو کلپہِ سۭتۍ واریاہ توٚرمُت فِکرِ اور باقین تام تہِ واتنٲیِو یہِ ویڈیو کلپ۔ السلام علیکم۔